اکھ ایٖزی طٔریٖقہٕ، یہِ چھِ اَسہِ ماسکہٕ خٲطرٕ فیبرِک، یہِ چھِ اَسہِ اَکہِ سایڈٕ رَٹو أسۍ یہِ وِڈتھ ہینٛد رَٹو أسۍ 7 اِنٛچ، لینٛگتھ ہینٛد رَٹو أسۍ یہِ 8 اِنٛچ، ٹھیٖک چھا؟ مگر یِم چھِ اَسہِ 3 پیٖس رَٹٕنۍ، گۄڈنٮ۪تھ رَٹو أسۍ اَتھ وایِٹ پیٖس، اَمہِ پَتہٕ رَٹو أسۍ اَتھ بِلوٗ کَلَر پیٖس، اَمہِ پَتہٕ رَٹو أسۍ اَتھ رٮ۪ڈ کَلَر پیٖس. بہٕ ہاوو تۄہہِ وۄنۍ اَتھ سِٹِچ کِتھ کٔنۍ چھِ کَرٕنۍ ماسکہِ. اَتھ چھِ لینٛگتھٕ سایڈٕ کَرٕنۍ سِٹِچ، وِڈتھٕ سایڈٕ، ییٚمہِ سایڈٕ 7 اِنٛچ تَمہِ سایڈٕ نہٕ کیٚنٛہہ، اَتھ چھِ ییٚمہِ سایڈٕ 8 اِنٛچ چھِ تَمے سایڈٕ چھِ اَتھ سِٹِچ کَرٕنۍ. مۄکلو مےٚ اَتھ سِٹِچ کٔرِتھ. یۄس مےٚ اَتھ یہِ سایڈٕچ ٹیپ ترٛٲو، ییٚمہِ سایڈٕ تہِ ترٛٲو مےٚ اَتھ لینٛگتھٕ سایڈٕ ٹیپ، ییٚمہِ سایڈٕ تہِ ترٛٲو مےٚ اَتھ لینٛگتھٕ سایڈٕ ٹیپ، بہٕ ہاوو تۄہہِ یہِ فولڈ کِتھ کٔنۍ چھُ اَسہِ کَرُن. یُس اَسہِ یہِ وایِٹ پیٖس تہٕ بِلوٗ پیٖس چھُ اَسہِ، یہِ چھُ اَسہِ یِتھ کٔنۍ پھِرُن یۄس اَتھ یہِ أنٛدٕرۍ گژھِ سِٹِچ. وٕچھِو تُہۍ یہِ کِژھ گژھِ ماسٕک سٲنۍ. گٔے اَتھ یہِ أنٛدٕرۍ سِٹِچ، وۄنۍ چھَنہٕ اَتھ یہِ نیٚبٕری سِٹِچ کِہیٖنۍ. بہٕ ہاوو تۄہہِ وۄنۍ اَتھ پَلیٹ کِتھ کٔنۍ چھِ اَتھ رَٹٕنۍ اَسہِ سِٹِچ ہِنٛدۍ خٲطرٕ. اَتھ رَٹو أسۍ وۄنۍ روٚٹ اَسہِ یہِ یُس وۄنۍ وِڈتھ ہینٛڈ سایڈ اوس اَسہِ یہِ ماسٕک، اَتھ چھِ اَسہِ اَمہِ سایڈٕ رَٹٕنۍ وۄنۍ پَلیٹ، پَلیٹَس رَٹٕنۍ 3 پَلیٹٕس چھِ اَسہِ اَتھ رَٹٕنۍ. یُس اَسہِ ماسکہِ رٔٹۍ اَسہِ یورٕ مِشیٖن کُن چھِ أسۍ اَتھ اَنٛدَر رَٹان، رٔٹۍ اَسہِ اَتھ پَلیٹ، وۄنۍ یۄس اَسہِ ہُمہِ سایڈٕکۍ پَلیٹ چھِ رَٹٕنۍ اَسہِ، تِم پَلیٹَن چھِ اَسہِ رَٹُن ہیوٚر کُن بُتھ کٔرِتھ. ہُمہِ سایڈٕ چھِ اَسہِ رَٹُن بۄن کُن بُتھ کٔرِتھ یَتھ پَلیٹَن، یَتھ چھِ اَسہِ رَٹُن وۄنۍ ہیوٚر کُن بُتھ کٔرِتھ پَلیٹَن، یعنی کہِ یَتھ چوٗرِ أسۍ وَنان چھِ. مۄکلٲو مےٚ اَتھ یِم پَلیٹٕس ہٮ۪تھ، بہٕ ہاوو تۄہہِ وۄنۍ اَتھ أسۍ کِتھ کٔنۍ لَگاوو اَتھ ییٚمہِ سۭتۍ أسۍ گنٛڈ ہیٚیہِ گٔژھِتھ پٔتۍ کِنۍ. اَتھ وۄنۍ ہاوو بہٕ تۄہہِ اَتھ سٹرٛیپ کِتھ کٔنۍ چھِ لاگٕنۍ. مےٚ ژٔٹ یہِ 30 اِنٛچٕز ژٔٹ مےٚ یہِ سٹرٛیپ اَمہِ فیبرِک منٛز 30 اِنٛچٕز. یورٕ روٚٹ اَسہِ سٹرٛیپ 1.5 اِنٛچ، یعنی کہِ یَتھ أسۍ لٔنٛڈ چھِ وَنان. تہٕ بہٕ ہاوو تۄہہِ یہِ کِتھ کٔنۍ چھِ، أمِچ تہِ ہاوو بہٕ تۄہہِ اَکھ سہل طٔریٖقہٕ سِٹِچ کَرنٕچ. یَتھ رَٹو أسۍ ڈَبٕلَس یِتھ کٔنۍ سٮ۪نٹَر، یَتھ روٚٹ اَسہِ ڈَبلَس سٮ۪نٹَر، اَتھ ترٛاوو اَکھ لۄکٕٹ نوچ سٮ۪ٹ، یعنی کہِ یَتھ وَنان چھِ أسۍ. بہٕ ہاوو تۄہہِ یہِ کِتھ کٔنۍ چھِ وۄنۍ سِٹِچ کَرٕنۍ اَسہِ یَتھ ماسکہِ سۭتۍ، یعنی کہِ یُس یہِ ماسکہِ ہُنٛد سٮ۪نٹَر چھُ، ییٚکیٛاہ یہِ پویِنٛٹ یَتَتھ، أتھۍ پویِنٛٹَس نِش رَٹو أسۍ یہِ پویِنٛٹ. روٚٹ مےٚ یہِ ڈَبلَس منٛز اَتَتھ، کَرو أسۍ یَتھ وۄنۍ سِٹِچ. کٔر مےٚ وۄنۍ اَتھ یہِ سِٹِچ. وۄنۍ ہاوو بہٕ تۄہہِ اَتھ، پرٛٮ۪تھ کانٛہہ چھِ ہر کانٛہہ چھِ پنٛنہِ پنٛنہِ طٔریٖقہٕ بَناوان، مگر مےٚ ہاوو تۄہہِ اَکھ سہل طٔریٖقہٕ کِتھ کٔنۍ گژھِ اَسہِ اَتھ ماسٕک بَناونہٕ خٲطرٕ. یعنی کہِ یُس اَسہِ یَتھ مےٚ یہِ سِٹِچ کٔر، یہِ تُلو أسۍ پھِرو أسۍ یِتھ کٔنۍ سِٹِچ. یہِ کیٛاہ، وۄنۍ کَرو أسۍ اَتھ سٮ۪نٹَر یَتھ سٲرسٕے، اَنو أسۍ یَتھ سِٹرِپ اَنو أسۍ یَتھ سِٹِچ کٔرِتھ یِتھ کٔنۍ. أنۍ مےٚ یَتھ سٲرسٕے سِٹِچ کٔرِتھ. یُس وۄنۍ یَتھ مےٚ گۄڈنٮ۪تھ ہووُ تۄہہِ سِٹِچ کِتھ کٔنۍ چھِ کَرٕنۍ، سُہ گژھِ اَتھ یِتھ کٔنۍ اَتھ فولڈ، ترٛاوو أسۍ اَتھ یِتھ کَنَتھ سِٹِچ. بَنٲو أسۍ اَتھ یہِ ماسٕک. یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ سٹرٛیپ لاگُن، اَکھ لَگو مےٚ وۄنۍ یِتھَے کٔنۍ چھِ بیٛاکھ، اَتھ تہِ چھِ یِتھَے کٔنٮ۪تھ سٮ۪نٹَر رَٹُن یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمو سٮ۪نٹَر رٔٹِو اَتھ، ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ یہِ سٮ۪نٹَر چھِ اَسہِ رَٹُن، یَتھ وایٹَس پٮ۪ٹھ چھِ آسان یہِ رَٹُن، ہُمہِ سایڈٕ نہٕ کِہیٖنۍ، وایٹہٕ سایڈٕ، یِتھ پٲٹھۍ ماسٕک اَکہِ کَلَر نیرِ. روٚٹ اَتھ یِتھ کٔنۍ اَسہِ یہِ سٮ۪نٹَر، ترٛاوٕنۍ چھِ اَتھ تہِ یِتھَے کٔنۍ سِٹِچ. ییٖژے رَژھِ چھِ گۄڈنٮ۪تھ سِٹِچ ترٛاوٕنۍ، اَتھ چھِنہٕ سٲرسٕے ماسکہِ گۄڈٕ سِٹِچ ترٛاوٕنۍ کِہیٖنۍ. یِتھَے کٔنۍ چھِ اَتھ سِٹِچ کَرٕنۍ، ٹھیٖک چھا؟ اوٚوُ تۄہہِ سَمجھ کِتھ کٔنۍ چھِ ماسٕک بَناوٕنۍ؟ سَمجھ اوٚوُ؟ یِتھَے کٔنۍ چھِ بَناوُن. وۄنۍ ہاوو بہٕ تۄہہِ یہِ کَمپٕلیٖٹ گٔژھِتھ کِژھ گٔے سٲنۍ ماسٕک. گٔے وۄنۍ سانہِ ماسکہٕ زٕ کَمپٕلیٖٹ، وٕچھِو تُہۍ ماسٕک کۭژاہ اَصٕل گٔے.